وادی کشمیر۔ سنیں پورا کشمیر۔ سنو FM 89.4۔ سنو FM Kashmir net work پر آپ سن رہے ہیں پروگرام یربل کشمیری، RJ Tahira Rashid کے ساتھ۔ السلام علیکم۔ عیدُک ژورِم دۄہ چھُ مُبارک۔ اُمید چھِ زِ تُہۍ ٲسِو اَصٕل طریٖقہٕ سۭتۍ عیٖد اِنجاے کران۔ ساروٕے کھۄتہٕ گۄڈٕ وَنہٕ بہٕ زِ تُہۍ چھِو وٕنکیٚنَس وٕچھان سنو FM 89.4 Kashmir net work پٮ۪ٹھ پروگرام یربل کشمیری۔ بیٚیہِ بہٕ تۄہہِ سۭتۍ RJ Tahira Rashid. اُمید چھِ زِ تُہۍ ٲسِو، یُس عیٖد چھِ، یُس بٔڑ عیٖد چھِ، سُہ ٲسِو اِنجاے کران، بَڑٕ جوشہٕ خروش سۭتۍ ٲسِو مَناوان۔ زِ آز چھِ عیٖدُک ژوٗرِم دۄہ، بیٚیہِ ژوٗرِم دۄہ زیادٕ تر فیملی چھِ، یِم گۄڈٕنِکۍ زٕ دۄہ چھِ آسان، تِم چھِ مصروٗفیاتٕکۍ دۄہ آسان، لیکن یُس ترٛیٚیِم تہٕ ژوٗرِم دۄہ چھِ آسان، اَتھ منٛز چھِ لوٗکھ زیادٕ تر یہِ کران زِ سیر و تفریٖح چھِ کران زیادٕ تر۔ سٲنِس مُظفر آبادَس منٛز اگر أسۍ وٕچھو تہٕ زیادٕ تر لوٗکھ چھِ پارکَن ہُنٛد رُخ کران، رُبانی پارک یا جلال آباد پارک۔ آز کل چھِ پارکَن منٛز بَڑٕ رَش لوٚگمُت۔ یِم فیملی چھِ، تِم چھِ پنٛنٮ۪ن بَچَن بیٚیہِ پانہٕ اِنجاے کَرُن باپَتھ تہٕ یُس چھِ پارکَن ہُنٛد رُخ چھِ کران۔ لیکن آز کرو أسۍ کَتھ زِ یُس سٲنۍ بچپنٕچ عیٖد ٲس بیٚیہِ آزٕچ عیٖد، اَتھ منٛز کیٛاہ فرق چھِ، کیٛاہ چینجِنٛگ چھِ؟ جی بِلکُل، چینجِنٛگ چھِ۔ ییٚمہِ ساتہٕ اِنسان بوٚڑ گژھان، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اِنسان سۭتۍ سۭتۍ ییٚمہِ ساتہٕ مَچور چھُ گژھان، تہٕ تَمہِ ساتہٕ تٔمِس پٮ۪ٹھ چھِ واریاہ ذِمہٕ دٲری یِوان۔ سُہ چھُنہٕ تَتھ طریٖقہٕ سۭتۍ یُس عیٖد چھِ، تَتھ چھِنہٕ اِنجاے ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ تٔمِس پٮ۪ٹھ چھِ واریاہ ذِمہٕ دٲری آسان، یہِ پَنٕنۍ خاندانٕچ، پَنٕنۍ گَرٕ والٮ۪ن ہٕنٛز، بیٚیہِ یُس سوشَل یُس رِلیشَن شِپ چھِ، تَمیُک وجہ سۭتۍ سُہ چھُ بَڑٕ مصروٗف روزان۔ سُہ چھُنہٕ عیٖد تَتھ طریٖقہٕ سۭتۍ اِنجاے ہٮ۪کان کٔرِتھ کِہیٖنۍ، یِتھ کٔنۍ سُہ بَچپَنَس منٛز ہٮ۪کان کٔرِتھ۔ بَچپَنٕچ عیٖد چھِ بَڑٕ مَزٕچ عیٖد آسان، نہ چھِ کانٛہہ فِکٕر آسان، نہ چھِ کانٛہہ ٹٮ۪نشَن آسان، تہٕ سُہ چھُ پَنٕنۍ بے فِکری منٛز عیٖد کَران، بیٚیہِ بَڑٕ اَصٕل طریٖقہٕ سۭتۍ چھِ عیٖد اِنجاے کَران۔ اگر أسۍ بَچپَنہٕ تہِ یُس سۄ عیٖد چھِ، اَمیُک بارَس منٛز کَتھ کَرو، تہٕ اگر بہٕ پَنُن پٔرسٕنَل ایٚکٕسپیٖریَنٕس تۄہہِ سۭتۍ شِیر کَرٕ، تہٕ میٛٲنۍ بَچپَنٕچ عیٖد چھِ کَم از کَم واریاہ اَصٕل گُزریمٕژ، لیکن آز کَلٕچ عیٖد اگر أسۍ کَتھ کَرو، تہٕ تیوٗت جوش چھُنہٕ یِوان نظرَن کِہیٖنۍ۔ جی، سۭتۍ سۭتۍ تُہۍ تہِ کٔرِو اَسہِ کامٮ۪نٛٹ، لایِک، شِیر، کامٮ۪نٛٹ کٔرِتھ ؤنِو زِ اَصٕل اَصٕل کامٮ۪نٛٹ کٔرِو۔ أسۍ کَرو تُہٕنٛدۍ کامٮ۪نٛٹ پنٛنِس پرٛوگرامَس منٛز ریٖڈ آوُٹ۔ سۭتۍ سۭتۍ کٔرِو میسیج، میسیج کٔرِتھ ؤنِو زِ کیٛاہ کیٛاہ کوٚروٕ، کور کور ٲسِو گوٚمُت، کیٛاہ کیٛاہ ٲسِو بنوومُت، کیٛاہ کیٛاہ بنٲوِتھ تۄہہِ پَنٕنۍ مہمانَن میزبٲنی کٔرِتھ، یا تُہۍ اگر مہمان ٲسِو تہٕ تُہٕنٛز کیٛاہ کیٛاہ آے میزبٲنی کَران۔ سۭتۍ سۭتۍ چھِ تُہۍ وٕنکیٚنَس اَسہِ فیس بُکَس پٮ۪ٹھ لایِو ہٮ۪کان وٕچھِتھ۔ لایِو وٕچھَن باپَتھ تۄہہِ یہِ کَرُن زِ suno/ajk چھِ لیکھُن، تَمہِ بعد چھِ تُہۍ اَسہِ فیس بُکَس پٮ۪ٹھ لایِو ہٮ۪کان وٕچھِتھ۔ سۭتۍ سۭتۍ تُہۍ چھِو اَسہِ سٲنِس پرٛوگرامَس بذریعہ کال شٲمِل چھِو ہٮ۪کان گٔژھِتھ۔ کال کَرَن باپَتھ چھِ یہِ کَرُن تۄہہِ زِ 05 نمبر کٔرِو ڈایل، سون نمبر چھُ 05822532379۔ کال کٔرِتھ چھِو تُہۍ اَسہِ ہٮ۪کان ؤنِتھ زِ تُہٕنٛز عیٖد کِژھ چھِ گُزران، تُہۍ ؤنِو سا تُہٕنٛز عیٖد، مطلب، بَچپَنٕچ عیٖد چھا اَصٕل یا آزٕچ عیٖد چھِ، مثلاً، پَنُن ایٚکٕسپیٖریَنٕس کٔرِو اَسہِ سۭتۍ شِیر۔ میٛانہِ انداز سۭتۍ یُس چھِ بَچپَنٕچ عیٖد چھِ بَڑٕ اَصٕل آسان، بَڑٕ بے فِکری منٛز چھِ عیٖد گُزران۔ اگر آز کل أسۍ وٕچھو، سُہ جوش ولول چھُنہٕ اَسہِ نظرَن یِوان کینٛہہ، یِتھ کٔنۍ أسۍ بچپن منٛز ٲسۍ کران، ٲسۍ گۄڈٕنٮ۪تھ، رٮ۪تہٕ نِش گۄڈٕنٮ۪تھ ٲس سٲنۍ عیٖدٕچ یُس تیٲری ٲس، سۄ ٲس شروٗع آسان گژھان، عیٖد یِنہٕ تامَتھ یِم سانہِ راتہٕ تام نِندٕر ٲس، تِم آسہٕ حرام گژھان سۄ۔ پَتہٕ ییٚمہِ ساتہٕ عیٖدُک دۄہ اوس یِوان، عیٖدُک یُس گۄڈٕنیُک راتھ، تَمہِ دۄہ ٲسۍ سٲری کورِ، یِم گامٕچ کورِ چھِ آسان، تِم چھِ أکِس جایہِ پٮ۪ٹھ اِکٹھے آسہٕ گژھان، مۄہنٛز آسہٕ لاگان، مۄہنٛز لاگان باپَتھ یِم کورِ آسہٕ، تِم آسہٕ أکِس جایہِ پٮ۪ٹھ اِکٹھے گژھان۔ اَکھ کوٗر یا ییٚمِس اَصٕل مۄہنٛز ٲس لاگان، تِم ٲسۍ سٔروٮ۪نٛٹ ٲسۍ مۄہنٛز آسان لاگان۔ تَمہِ بعد ٲسۍ أسۍ اَتھَن دَپ شاپَر گنٛڈان، ورنہ راتَس ٲسۍ مۄہنٛز آسان لاگان۔ صُبحٲے تہِ اگر أسۍ شاپَر لاگان گٔے تہٕ تَمہِ وقتہٕ تَتھ چھاپ یُس چھِ آسان، سُہ چھُ بُتھِس لَگان۔ اَمہِ نِش بَچَن باپَتھ ٲسۍ شاپرُک یوٗز أسۍ آسان کَران۔ اَمہِ باپَتھ ییٚمہِ ساتہٕ یِم وقتہٕ عیٖد سٹاٹ ٲس گژھان، تہٕ صُبحٲے صُبحٲے جل جل ؤتھِتھ أسۍ ٲسۍ ٹاپ، یُس ٹاپ گَرٕ اوس، تٔتھۍ گَرِ ٲسۍ أسۍ سٲری دوست، سٲری یِم گامٕچ کورِ ٲسۍ، سٲری آسان، یُس گامَس منٛز یُس ساروِیو کھۄتہٕ ہیوٚر اوس آسان گَرٕ، تِمنٕے گَرِ ٲسۍ آسان گژھان، تِمَن ٲسۍ عیٖد مِلان، تِمَن سۭتۍ خوشیاں بانٛٹان، تِم ٲسۍ اَسہِ بَڑٕ اٮ۪نٹَرٹین کَران تہٕ بَڑٕ اَصٕل ماحول اوس تہٕ ہیوٚر پٮ۪ٹھ ٲسۍ أسۍ شروٗع گژھان، سٔروِیَن ہٕنٛدۍ گَرِ ٲسۍ گژھان، بیٚیہِ بۄن، یُس ٲخری گَرٕ، تَتہِ ٲسۍ أسۍ سٔروِیَن ہٕنٛدۍ گَرٕ گژھان، کیٛازِکہِ گامَس منٛز چھِ سٲری لوٗکھ پَنٕنۍ آسان، ہر أکۍ سٕنٛدِ گَرِ چھُ گژھُن پٮ۪وان۔ پَتہٕ اوس یہِ آسان زِ أسۍ سٲری کورِ، یِم شُرۍ، سٲری مِلِتھ ٲسۍ آسان کَٹھَس پٮ۪ٹھ گژھان۔ تَتہِ ہُمٮ۪نٛد کَٹھَس ہُمٮ۪نٛد آسہٕ زٕ جوڑٕ۔ جوڑٕ آسہٕ آسان بَنان، گانہٕ ٲسۍ أسۍ وَنان، أکِس بیٚکِس سۭتۍ مُقابلہٕ ٲسۍ آسان لاگان، بَڑٕ اَصٕل اَصٕل ماے ٲسۍ وَنان آسان، بَڑٕ اَصٕل ماحول اوس۔ بیٚیہِ یِم گَنٛدٕر ٲسۍ، تِم ٲسۍ کِرکَٹ گِنٛدنَس منٛز مصروٗف آسان۔ قٕسٕم قٕسٕم کھیل ٲسۍ أسۍ عیٖذ دۄہ گِنٛدان، کیونکہِ گامَس منٛز ہر وقتہٕ چھِ آسان ماحول گرم، لیکن عیٖد وٲلۍ دۄہ سٲری أکِس جایہِ جمع آسان، بَڑٕ اَصٕل ماحول چھُ آسان۔ ییٚمہِ ساتہٕ کورِ چھِ بَڑٕ مُختٔلِف قٕسمٕکۍ یِم کھیل چھِ، تِم چھِ گِنٛدان، پنٛجہِ گیٖٹۍ چھِ گِنٛدان، ییٚمہِ ساتہٕ تِم گوٚو چھِ گِنٛدان، أکِس بیٚکِس پٮ۪ٹھ پَتہٕ لاران گانہٕ وَنان، ڈانٕس کَران، یُس روٚف ڈانٕس سُہ چھُ سٲنِس کشمیٖرَس منٛز بَڑٕ مشہوٗر۔ لیکن اگر أسۍ وٕچھو تہٕ یہِ رِوایت یُس چھِ، یہِ چھِ بِلکُل، مطلب، چینج گٔمٕژ۔ سۭتۍ سۭتی ییٚمہِ ساتہٕ یہِ زمانہٕ چھُ چینج گوٚمُت، سۭتۍ سۭتۍ یِم سانہِ رِوایت چھِ، تِم تہِ چھِ چینج گژھان لٔجمٕژ۔ گۄڈٕنٮ۪تھ اوس یہِ آسان زِ یِم سٲنۍ خاندانٕکۍ لوٗکھ ٲسۍ، یِم بٔڑ بُزرگ ٲسۍ، تِمن عیٖدُک آغاز کیٛاہ اوس گژھان زِ ساروٕے کھۄتہٕ گۄڈٕنٮ۪تھ ٲسۍ تِم وۄتھان، پنٕنۍ پیارنہٕ قبرن پٮ۪ٹھ ٲسۍ گژھان، تَتہِ ٲسۍ دُعا شُعا کران۔ پَتہٕ یُس گامَس منٛز بٮ۪مار ٲسۍ، تِمن ہٕنٛدۍ گرِ ٲسۍ گژھان، تِمن ہٕنٛز تِمہٕ دٲری کٔرِتھ، تِمن ہٕنٛز یُس حوصلہٕ افزٲیی کٔرِتھ، پَتہٕ ٲسۍ یِوان گرِ گرِ دُعا شُعا منٛگِتھ۔ پَتہٕ پوٗرٕ یُس خاندانٕکۍ لوٗکھ، تِمن ہٕنٛدۍ گرِ گژھان دُعا منٛگان، دُعا شُعا منٛگِتھ پَتہٕ ٲسۍ آسان عیٖد یُس نٮ۪ماز تہٕ تَتھ باپَتھ گژھان۔ لیکن وۄنۍ چھِ یہِ رِوایت بِلکُل بوٚچھِ گٔمٕژ لوٗکَن۔ زیادٕ تر لوٗکھ چھِنہٕ یِمَن چیٖزَن فالو اَپ کَران کِہیٖنۍ۔ زیادٕ تر اگر أسۍ وٕچھو تہٕ یِم سٲنۍ دیہاتی لوٗکھ چھِ، تَتہِ چھِ آز تہِ لوٗکھ اَمہِ طریٖقہٕ سۭتۍ عیٖد اٮ۪نجاے کَران۔ لیکن یِم شہرَن، سِٹی ایریاہَن منٛز لوٗکھ روزان، تِم چھِنہٕ یِتھ کٔنۍ أسۍ ہٮ۪کان عیٖد اٮ۪نجاے کٔرِتھ تہٕ کینٛہہ۔ تہٕ تِمَن ہٕنٛز عیٖد چھِ یِتھَے کٔنۍ آسان زِ تہٕ تِمَن ہُنٛد چھُ یہِ آسان مانُن زِ عیٖد چھِ اَتھ باپَتھ زِ صُبحٲے صُبحٲے وۄتھو أسۍ، نَیہِ زیٹہِ لاگو، ویٖڈیو بَناوو، پَنٕنۍ تصویٖر بَناوو موبایلَس پٮ۪ٹھ، ٹِک ٹاکَس پٮ۪ٹھ کھالو تہٕ عیٖد زیادٕ لایِک یِن، تَتھ سۭتۍ چھِ تِمَن عیٖد گژھان زِ بَس یی چھِ عیٖد۔ تِمَن چھِ زیادٕ موبایلَس سۭتۍ لگاو آسان۔ عیٖد وٲلۍ دۄہ تہِ اگر أسۍ وٕچھو تہٕ زیادٕ تر یِم بَچہِ یا شُرۍ یا بٔڑۍ تہِ یِم چھِ، تِم چھِ موبایلَن پٮ۪ٹھ مصروٗف نظرَن یِوان۔ تِمَن نِش چھِنہٕ بیٚیَن لوٗکَن باپَتھ وقتٕے آسان کینٛہہ تہِ، پَنٕنِس مہمانَس باپَتھ یا بیٚیہِ پَنٕنۍ فیملی، تِمَن باپَتھ چھُنہٕ کانٛہہ وقت آسان۔ لیکن أسۍ اگر پنٕنۍ دورٕچ کَتھ کَرو، تہٕ تَمہِ وقتہٕ ٲسۍ نہٕ موبایل تہِ کِہیٖنۍ، نہ ٲسۍ مٲلۍ ماجِس نِش موبایل، نہ اوس اَسہِ نِش موبایل، تہٕ أسۍ ٲسۍ عیٖد بَڑٕ اَصٕل طریٖقہٕ سۭتۍ اٮ۪نجاے کَران، بَڑٕ بے فِکر گٔژھِتھ، تہٕ نہ اوس کانٛہہ فِکر، نہ کینٛہہ، بَڑٕ پُرفِضا ماحولَس منٛز ٲسۍ آسان عیٖد اٮ۪نجاے کَران۔ یُس عیٖدٕکۍ گۄڈٕنِکۍ زٕ دۄہ ٲسۍ، تِم ٲسۍ رژھا مصروٗفیاتٕکۍ دۄہ، لیکن بَچَن باپَتھ کیٛاہ مصروٗفیات؟ تِم ٲسۍ اٮ۪نجاے۔ یِم بٔڑۍ لوٗکھ، یِم سٲنۍ بُزرگ ٲسۍ، تِمَن باپَتھ گۄڈٕنِکۍ زٕ دۄہ ٲسۍ یِم، تِم ٲسۍ بَڑٕ ذِمہٕ داری ہٕنٛدۍ دۄہ آسان، کیٛازِکہِ قۄربٲنی ٲس آسان کَرٕنۍ۔ قۄربٲنی باپَتھ اوس یہِ اصوٗل تَمہِ دۄہ زِ گامٕکۍ ییٖتۍ تہِ لوٗکھ ٲسۍ قۄربٲنۍ، یِم پَنٕنۍ جانوَر قۄربٲنۍ ٲسۍ کَران، تِم ٲسۍ سٲری أکِس جایہِ پٮ۪ٹھ جمع گژھان۔ أکِس جایہِ پٮ۪ٹھ جمع گٔژھِتھ تِم ٲسۍ سٲری مِلِتھ قۄربٲنۍ کَران، پَتہٕ اَصٕل کٔرِتھ، مطلب، اَصٕل، صحیح طریٖقہٕ سۭتۍ ٲسۍ حِصہٕ بَناوان، بیٚیہِ ٲسۍ سٲری مِلِتھ ٲسۍ بانٛٹان۔ ہر أکِس گَرَس منٛز ٲسۍ یُس قۄربٲنۍ ہُنٛد ماز دۄہ اوس بانٛٹان آسان، بَڑٕ اَصٕل ماحول اوس آسان۔ یِتھ کٔنۍ ٲس قوم منٛز بِلکُل آسان گژھان، ییٚمہِ ساتہٕ سٲری واریاہ لوٗکھ مِلِتھ تہٕ کٲم ٲسۍ کَران۔ آز تہِ سٲنِس گامَس منٛز بَڑٕ اَصٕل طریٖقہٕ سۭتۍ عیٖد یِوان کَرنہٕ۔ اگر أسۍ وٕچھو تہٕ یِم بَچہِ چھِ، تِم چھِ، یِم شُرۍ چھِ، تِم چھِ آز تہِ عیٖد بَڑٕ اَصٕل طریٖقہٕ سۭتۍ اٮ۪نجاے کَران۔ لیکن شہرن منٛز چھِنہٕ لوٗکھ تہِ یِتھ کٔنۍ أسۍ ہٮ۪کان عیٖد اٮ۪نجاے کٔرِتھ کِہیٖنۍ تہِ، کیٛازِکہِ ییٚتہِ چھِنہٕ لوٗکَن أکِس بیٚکِس سۭتۍ یِژھ پہچان آسان کِہیٖنۍ تہِ۔ ییٚلہِ گامَس منٛز چھِ سٲری لوٗکھ پَنٕنۍ آسان، سٲری ییٚمہِ ساتہٕ پَنٕنۍ آسان، تہٕ تَمہِ ساتہٕ چھِ اِنسان اَصٕل کٔرِتھ اٮ۪نجاے ہٮ۪کان کٔرِتھ۔ لیکن اگر أسۍ سِٹی ایریاہَس منٛز وٕچھو، تہٕ ییٚتہِ چھِ مُختٔلِف قٕسمٕکۍ، مطلب، سٲنِس مُظفر آبادَس منٛز اگر کَتھ کَرو، تہٕ ییٚتہِ چھِ واریاہ قٕسمٕکۍ لوٗکھ یِوان۔ تِمَن زُبان چھِ الگ، تِمَن رِوایات چھِ الگ، تِم چھِ مُختٔلِف گامَن پٮ۪ٹھ آمٕتۍ آسان، تہٕ تِم چھِنہٕ تَتھ طریٖقہٕ سۭتۍ أکِس بیٚکِس سۭتۍ چھِنہٕ ہٮ۪کان، مطلب، گُلِتھ مِلِتھ کِہیٖنۍ تہِ۔ تَتھ کٔنٮ۪تھ تہِ ییٚتِچ عیٖد تہِ چھَنہٕ ییٖژ اَصٕل گژھان کِہیٖنۍ تہِ۔ بیٚیہِ یِم شہرٕکۍ لوٗکھ چھِ، تِم چھِنہٕ، مطلب، اَمہِ طریٖقہٕ سۭتۍ میل مِلاپ تھاوان زیادٕ لوٗکَن سۭتۍ کِہیٖنۍ تہِ۔ تِم چھِ زیادٕ تَر گَرَن اَندَرٕے روزان۔ ییٚمہِ ساتہٕ عیٖدُک دۄہ چھُ یِوان، تہٕ تِم چھِ پارکَن ہُنٛد یا کانٛہہ تورَن علاقہٕ، تَمہِ رُخ چھِ کَران۔ اگر أسۍ مُظفر آبادٕچ کَتھ کَرو، تہٕ زیادٕ چھِ پیچَن آسان مشہوٗر۔ لیکن نیٖلم چھِ تورَن مُلُک سۭتۍ ہر وقتہٕ، ہر وقتہٕ چھُ سُہ تورَن آسان، موسمِ گرما ٲسِن یا موسمِ سرما، ہر وقتہٕ چھِ تَتہِ تۭر آسان۔ آز تہِ اگر أسۍ، تُہۍ وٕچھِو تہٕ تَتہِ چھُکھ آسان لوٗکو بنیٛان لاجمَژ۔ سٲنِس پرٛٲنِس دورَس منٛز یُس سون بَچپَنُک دور اوس، تَتھ منٛز اوس یہِ آسان زِ تَتہِ ٲسۍ نہٕ لوٗکھ، مطلب، یہِ سِلٲے کٔرِتھ زَتہِ ہٮ۪وان یا کانٛہہ سٹایلِش زَتہِ ہٮ۪وان کِہیٖنۍ تہِ، بلکہِ کَپَر ٲسۍ نِوان، یِم سانہِ ماجہِ آسہٕ، تِم آسہٕ پانہٕ اَسہِ باپَتھ زَتہِ بَناوان، یُس کڑٲے کٔرِتھ ٲس اَسہِ باپَتھ زَتہِ بَناوان، بَس اَصٕل اَصٕل طریٖقہٕ سۭتۍ، تہٕ یُس پھیرَن تِم ٲسۍ زیادٕ یِوان بَناوان، تہٕ اَمہِ طریٖقہٕ سۭتۍ سٲنۍ عیٖد ٲس تقریٖباً سِمپٕل آسان، لیکن بَڑٕ اٮ۪نجاے ٲسۍ أسۍ کَران۔ اگر أسۍ آز تہِ وٕچھو تہٕ آز تہِ یِم سٲنۍ گامٕکۍ لوٗکھ چھِ، تِم چھِ عیٖد اٮ۪نجاے کَرَن باپَتھ پارکَن ہُنٛد رُخ کَران، کیٛازِکہِ آز کَل یُس بۄن سٲنٮ۪ن گامَن منٛز چھِ مکانَن کَش چھِ آمٕژ کَرَن سۭتۍ تَتہِ چھِنہٕ اِنسان یوٗت اَصٕل کٔرِتھ اٮ۪نجاے ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ۔ تَمہِ باپَتھ چھِ لوٗکھ باغَن ہُنٛد رُخ کَران۔ تقریٖباً گامٕکۍ سٲری لوٗکھ چھِ گژھان پَنٕنۍ پَنٕنۍ باغَن، پَنٕنۍ یِم بُزرگ آسان چھِ باغَن منٛز، تِمَن نِش چھِ گژھان، تِمَن چھِ عیٖد سَمکھان سۭتۍ۔ بَڑٕ اَصٕل ماحول چھُ آسان، ییٚمہِ ساتہٕ پوٗرٕ گامُک گام چھُ آسان أکِس بیٚکہِ منٛز مالہِ پٮ۪ٹھ گٔژھِتھ، ماے وَنان، تِم گان شان وَنان، أکِس بیٚکِس سۭتۍ اَصٕل پَنٕنۍ غم بانٛٹان، خوشی بانٛٹان، ہورٕ یورٕ مٲلۍ مٲلۍ، یوٗت خوٗبصوٗرت منظر چھُ آسان۔ یِم تَتہِ یِم فوجی چھِ آسان مالٮ۪ن پٮ۪ٹھ، تِم تہِ چھِ مُقامی لوٗکَن سۭتۍ گُلِتھ مِلان، کیونکہِ تِم تہِ چھِ پَنٕنۍ یِم پیارَن تِمَن نِش تہِ دوٗر آسان، تِمَن نِش دوٗر چھِ عیٖد گُزاران۔ تہٕ یِم مُقٲمی لوٗکھ چھِ، تِم چھِ فوجَن تہِ پَنٕنٮ۪ن خوشیَن منٛز شٲمِل کَران، بیٚیہِ تِمَن سۭتۍ چھِ عیٖد کَران۔ سۭتۍ سۭتۍ یِم سانہِ بُزرگ کورِ چھِ، تِم چھِ مہمان نوازی منٛز مشہوٗر، مہمان نوازی منٛز چھِ مشہوٗر سۄ۔ زیادٕ تر آز کل اگر أسۍ وٕچھو تہٕ آز کل چھُنہٕ یہِ سُہ مہمان نوٲزی نظرِ یِوان کینٛہہ۔ لیکن یِم سانہِ بُزرگ کورِ آسہٕ، تِمن تُہۍ اگر آز تہِ وٕچھِو تہٕ تِم چھِ بَڑٕ مہمان نواز، تِم چھِ آز تہِ بَڑٕ اَصٕل طریٖقہٕ سۭتۍ یُس مہمانَس تَس چھِ ڈیٖل کَران۔ جلد جلد تُلِو موبایل، اَسہِ کٔرِو کامٮ۪نٛٹ، کامٮ۪نٛٹ کٔرِتھ ؤنِو زِ سون پروگرام کیُتھ لوٚگ تۄہہِ۔ بیٚیہِ میسیج کٔرِتھ، تہٕ میسیج کٔرِتھ چھِ تُہۍ اَسہِ ہٮ۪کان ؤنِتھ زِ تُہۍ کور ٲسِو، کیٛاہ کیٛاہ کوٚروٕ، کور گٔیوٕ، کیٛاہ کیٛاہ اوسوٕ بنوومُت، بیٚیہِ یُتھ کور کور مطلب کیٛاہ پلین اوس تُہُنٛد، اگر تُہُنٛد کانٛہہ پلین فُلفِل گوٚمُت چھُ، اگر چھُنہٕ گوٚمُت کینٛہہ تہٕ تِمن وجوٗہات ؤنِو سا کیٛاہ۔ بیٚیہِ کال کٔرِتھ تہِ چھِ تُہۍ یہِ اَسہِ ؤنِتھ ہٮ۪کان زِ تۄہہِ کیٛاہ کیٛاہ چھِ عیٖد پٮ۪ٹھ پسنٛد آسان، کیٛاہ چھِ تُہۍ وَنان زِ بَچہٕ پٮ۪ٹھ عیٖد پٮ۪ٹھ یہِ چیٖز گژھِ مَسٹ آسُن یا یِژھ چیٖز یُس تۄہہِ پسنٛد چھُ کینٛہہ۔ تَمیُک بارَس منٛز تہِ وٕچھِو۔ بیٚیہِ ؤنِو زِ تِہنٛدٮ۪ن گَرَن منٛز کیٛاہ کیٛاہ چھِ بَنان۔ اگر أسۍ کٲشِر گَرانَن ہٕنٛز کَتھ کَرو تہٕ تَتہِ چھِ بَڑٕ یُس سادٕ طریٖقہٕ سۭتۍ چھُ مَٹَن کڑایی یُس یِوان چھِ بَناوان، بِریانی، بیٚیہِ بیٖف پلاو، یہِ چھُ مشہوٗر۔ یِم چیٖز چھِ سانٮ۪ن کٲشِر گَرانَن منٛز مشہوٗر۔ جلد جلد تُلِو موبایل، اَسہِ ؤنِو زِ کامٮ۪نٛٹ کٔرِو تہٕ پَتہٕ اَصٕل اَصٕل کامٮ۪نٛٹ چھِ کَران تۄہہِ زِ ؤنِو اَسہِ سون پروگرام کیُتھ لوٚگ تۄہہِ۔ سۭتۍ سۭتۍ تۄہہِ پَزِ سٲنِس پروگرامَس لایِک، شِیر بیٚیہِ فالو ضروٗر کَرُن۔ اَتھ سۭتۍ سون یُس فیس بُک لایِو سیشن چھُ، سُہ چھُ اختتام پذیٖر۔ لیکن برٛونٛہِم ہفتس، یعنی بُدوارِ بیٚیہِ یُس برٛٮ۪سوار تُہۍ چھِو اَسہِ بوٗزِتھ بیٚیہِ وٕچھِتھ ہٮ۪کان یَتھ پروگرامَس سۭتۍ بیٚیہِ یَتھ ٹایمَس پٮ۪ٹھ۔ سون ٹایم چھُ دۄہَس 1 بجے تہٕ 3 بجے تام۔ لیکن کیونکہ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ أسۍ صرف اوٚڑ گھنٹہٕ لایِو ہٮ۪کان روٗزِتھ، لیکن یِم ریڈیوَس پٮ۪ٹھ اَسہِ بوزَن وٲلۍ سامعیٖن چھِ، تِم چھِ اَسہِ دۄہَس 3 بجے تام ہٮ۪کان بوٗزِتھ، بَڑٕ اَصٕل اَصٕل کَتھ کَران سۭتۍ۔ بعض یہِ ریڈیوَس پٮ۪ٹھ بوزَن وٲلۍ سامعیٖن چھِ یہِ شِکایت آسان زِ تِمنٕے پسنٛدیٖدہ ٹرٛیک چھِنہٕ یَتھ پروگرامَس منٛز پلے گژھان کینٛہہ۔ اَمیُک وجہ چھُ یہِ زِ تُہۍ چھِو ٹرٛیکٕکۍ ناو تہِ چھِ بوزان، سوزان، لیکن یُس تَمیُک سِنٛگَر، تَمیُک ناو چھُ تۄہہِ سۭتۍ لیکھان، تَمیُک ناو چھُ ضروٗر سوزان۔ تہٕ یِتھ کٔنٮ۪تھ أسۍ ہٮ۪کو تُہُنٛد یُس ٹرٛیک، سُہ ہٮ۪کو پنٛنِس پروگرامَس منٛز پلے کٔرِتھ۔ اَتھ سۭتۍ أسۍ ہٮ۪مو نِچی ہَنہٕ برٛیک، تَتہِ تہِ اَسہِ سۭتۍ روٗزِو۔ بیٚیہِ یِم سوشل میٖڈیا پٮ۪ٹھ اَسہِ بوزَن وٲلۍ ناظریٖن چھِ، تِم تھٲیِو پَنُن واریاہ خیال۔ اللہ حافظ۔